بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ ترٛےٚ کَتھٕ۔ اَسہِ پوٚر تٲج بَٹٕنۍ کان، بوٚڑ شال تہٕ ہوٗن۔ آز پَرو أسۍ ترٛیٚیِم کَتھ، مُسَس تہٕ کَپَس۔ دَپان یہِ اوس اَکھ شخصا، أمِس اوس ناو مُس۔ دَپان شخصا اَکھ ہسا اوس، أمِس ہسا اوس ناو مُس۔ تَس اوس اَکھ یارا، أمِس اوس اَکھ یار، یُس سَخ فضوٗل خرٕچ اوس تہٕ یہِ اوس سَخ فضوٗل خرچی کران۔ تَس اوس واریاہ قرض کھوٚتمُت تہٕ أمِس اوس واریاہ قرض کھوٚتمُت۔ تَس ٲسۍ لوٗکھ دۄہَے وُگرایہِ یِوان تہٕ أمِس ہسا ٲسۍ دۄہَے لوٗکھ یِوان وُگرایہِ۔ اَمہِ سۭتۍ اوس سُہ سَخ تنٛگ آمُت تہٕ لوٗکھ ٲسۍ وُگرایہِ یِوان تہٕ اَمہِ سۭتۍ ہسا اوس یہِ سَخ تنٛگ آمُت۔ اَکہِ دۄہ آو یہِ قرض دار یار مُسَس نِش۔ دَپان، اَکہِ دۄہ آو یہِ قرض دار یار مُسَس نِش۔ دوٚپنَس، بہٕ کیٛاہ با چھُس سَخ قرض دار۔ دوٚپنَس، مےٚ چھُ سَخ قرض کھوٚتمُت، بہٕ چھُس قرض دار۔ مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت، مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت، بہٕ کیٛاہ کَرٕ، بہٕ کیٛاہ کَرٕ؟ مُسَن دوٚپُس، پَرواے نہٕ کینٛہہ۔ مُسَن دوٚپنَس، پَرواے چھُنہٕ کینٛہہ۔ بہٕ وَنَے ژےٚ، ژٕ کیٛاہ کَرَکھ۔ بہٕ وَنَے ژےٚ، ژٕ کیٛاہ کَرَکھ۔ ییٚلہِ کانٛہہ وُگرایہِ یِوان ٲسی، ییٚلہِ ژےٚ کانٛہہ وُگرایہِ یِوان ٲسی، ژٕ ٲسۍ زِ وَنان، "کَپَس، کَپَس، کَپَس۔" دَپان، یُتھُے ژےٚ ٲسی کانٛہہ وُگرایہِ یِوان، ژٕ ٲسۍ زِ کَران، ژٕ ٲسۍ زِ وَنان، "کَپَس، کَپَس، کَپَس۔" سٲری وُگرایہِ وٲلۍ وَنَن، دَپَن، "یہِ چھُ گوٚمُت پاگل۔ أتی ؤتھی تھپھ۔" یِم ژےٚ وُگرایہِ آسَن آسان، تِم آسَن دَپان، "یہِ ہسا چھُ گوٚمُت پاگل تہٕ ژےٚ ؤتھی تھپھ۔" قرض دار یارَن کوٚر تی تہٕ گوٚو آزاد۔ دَپان، قرض دار یار یُس اوس، أمۍ کوٚر تی تہٕ یہِ گوٚو تَمہِ نِش آزاد۔ کَپَس، کَپَس، کَپَس کَرَن وول یار دارِ ہے مُسَس تہِ کینٛہہ رۄپیہِ۔ دَپان، یُس یہِ کَپَس، کَپَس کَران اوس، یہِ دارِ ہے مُسَس تہِ کینٛہہ رۄپیہِ۔ مُس گوٚو تَس گَرٕ تہٕ کٔرنَس وُگراے۔ مُس گوٚو اَکہِ دۄہ أمۍ سُنٛد گَرٕ تہٕ کٔرنَس وُگراے۔ تٔمۍ کوٚرُس تورٕ، یارَن کوٚرنَس تورٕ، "کَپَس، کَپَس، کَپَس۔" یہِ بوٗزِتھ گوٚنٛڈُن مُسَس نار تہٕ دوٚپنَس، دَپان، یہِ بوٗزِتھ گوٚنٛڈُن مُسَس نار تہٕ دوٚپنَس، "اچھا، جان ہا گوٚو۔ گوٚو نا مُسَس تہٕ کَپَس، جان ہا گوٚو، گوٚو نا مُسَس تہٕ کَپَس۔" تَنہٕ روٗز کَتھ، تَنہٕ روٗز کَتھ مُسَس تہٕ کَپَس۔